بسم اللہ الرحمن الرحیم۔ آز کِس ویڈیو لیکچرس منٛز چھُس بہٕ سٔتمہِ جمٲژ کٮ۪ن بچن ہُنٛد خٲر مقدم کران۔ مضموٗن چھُ کٲشُر اور آزُک ٹاپک چھُ ٹیلی ویژن عنوانس تحت مضموٗن۔ ٹیلی ویژن۔ 20مہِ صدی منٛز ترٛوو ساینسن دُنیاہس برٛونٛہہ کُن اکھ تھٮ۪کن لایق ڈٲلۍ، ییٚمیُک ناو ٹیلی ویژن چھُ۔ یہِ چھُ ریڈیوُک اکھ قٕسم۔ وۄنۍ گوٚو، ریڈیو پٮ۪ٹھ چھِ أسۍ صرف بوٗزِتھ ہٮ۪کان، ییٚلہِ زن ٹیلی ویژنہِ پٮ۪ٹھ بوزنہٕ سۭتۍ سۭتۍ وٕچھِتھ تہِ ہٮ۪کان چھِ۔ ٹیلی ویژن چھُ زندگی ہُنٛد اہم حصہٕ بنیومُت۔ اَمہِ کہِ ذٔریعہٕ چھِ تعلیٖم، ساینس، صحت، ادب تہٕ گِنٛدنس اسنس مُتعلق فٲیدٕ دِنہٕ وٲلۍ پروگرام لُکن تام واتان۔ یہِ چھُ من رنٛزونُک اکھ خۄشوُن تہٕ اثر دار وسیٖلہٕ۔ لُکھ چھِ ہر کُنہِ قٕسمُک پروگرام گرِ بِہِتھ وٕچھِتھ تہٕ بوٗزِتھ ہٮ۪کان۔ اکھ کتھ چھِ ضروٗری زِ فٲیدٕ واتناون وٲلۍ پروگرام گژھن وٕچھِنۍ، بے حیٲیی تہٕ نۄقصان واتناون وٲلۍ پروگرام گژھن نہٕ وٕچھِنۍ۔ ٹیلی ویژنس نزدیٖک گژھِ نہٕ بِہُن، نہ گژھِ زیادٕ تھٔز آواز تھاوٕنۍ۔ اَمہِ سۭتۍ ہیٚکہِ أچھن تہٕ کنن نۄقصان وٲتِتھ۔ یعنی ٹاٹھیو بچو، اگر أسۍ ٹیلی ویژنس بالکل نزدیٖک بیٚہمو، ٹیلی ویژنٕچ یِم ریز چھِ، یِمو سۭتۍ ہیٚکہِ أچھن خرٲبی گٔژھِتھ، یعنی أچھن ہُنٛد گاش ہیٚکہِ کم گٔژھِتھ، أچھن ہیٚکہِ ٹکرٕ لٔگِتھ، اور یُس تھٔز آواز أسۍ تھٲوِتھ بوزان چھِ، اَمہِ سۭتۍ ہیٚکہِ کنن ہٕنٛدٮ۪ن پردن نۄقصان وٲتِتھ۔ اور تھٔز آواز چھُ نویز پولیوشنس منٛز تہِ یِوان شُمار کرنہٕ۔ آز خٲطرٕ گوٚو یُتُے۔ مےٚ چھُ اُمید تۄہہِ آسہِ اصل پٲٹھۍ یہِ مضموٗن سمجھ آمُت۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔